معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا وخیر الجزا فی الدارین۔ تمام حمد و ثنا، تمام تمہیدات، تمام تہلیلات چھِ یِوان تٔمِس رب العالمینس کُن، ییٚمۍ رب العالمینن بیٚیہِ اَکہِ پھِرِ یَتھ عظیٖم جامعس اندر جمع کٔرۍ۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ بے شمار نعمتو سۭتۍ نوٲزۍ، اور بٔڑ بار نعمت ییٚمہِ سۭتۍ أسۍ نوٲزِن، سۄ گٔے نعمت کبریٰ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ معزز سامعین، أسۍ سٲری چھِ ییٚمہِ کتھِ نِش واقف باخبر کہِ بیٚیہِ اَکہِ پھِرِ سپُد اللہ تعالیٰ سُنٛد کرم تہٕ احسان اَسہِ پٮ۪ٹھ کہِ بیٚیہِ تہِ سپُد سُہ ماہِ ربیع النور، ماہِ ربیع الاول تشریف فرما۔ اور اللہ تعالیٰ بوٗزِن اَسہِ، کٔرِن ماہِ ربیع الاول کٮ۪ن برکاتن امیدوار، انواراتن امیدوار۔ تہٕ معزز سامعین، یُتھُے ماہِ ربیع الاولُک ژٔنٛدٕر نیران چھُ، عاشقن منٛز چھِ نوٚوٕے اکھ زندگی یِوان، تِکیازِ ییٚتٮ۪ن تمام دۄہن چھِ نسبت از ذاتِ مبارک جناب محمد عربی صلی اللہ علیہ وسلم، ہر کُنہِ لمحس چھِ نسبت نبی رحمت سٕنٛدِ ذاتِ اقدسس سۭتۍ۔ تہٕ مگر ماہِ ربیع الاولس چھُ زیادَے پہم نسبت، تِکیازِ أتھۍ رٮ۪تس اندر چھُ اللہ تعالیٰ اَسہِ پٮ۪ٹھ مہربان سپُدمُت، اَسہِ چھُن دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ ٲسِو وٕچھان، شرق تا غرب، شمال تا جنوب چھِ خوشی ہٕنٛز اکھ لہر تَمہِ ساتن وۄتھان۔ یِم تہِ عقیدتن منٛز مُسلمان چھِ، مومن چھِ، تِہنٛدِس ایٖمانس چھُ نوٚو اکھ جلا میلان، نوٚو اکھ زندگی میلان ایٖمانس۔ ییٚلہِ بوزان چھِ از درٛاو ژٔنٛدٕر ماہِ ربیع الاولُک۔ یِتھ پٲٹھۍ سٲری مُسلمان چھِ آسان پیاران کر نیرِ عید الفطرُک ژٔنٛدٕر یا ماہِ رمضانُک ژٔنٛدٕر، یِتھے پٲٹھۍ چھِ عاشق مومن یِم پٔزۍ پٲٹھۍ آسان سمجھان پان پننہِ خٲطرٕ نعمت کبریٰ رب سٕنٛدِ طرفہٕ چھُ محمد رسول اللہ۔ یِم واقعی سمجھان آسان نبی صٲب چھُ اُمتس خٲطرٕ تمام نعمتو کھۄتہٕ بٔڑ نعمت۔ تِم چھِ آسان انتظارس کر نیرِ ربیع الاولُک ژٔنٛدٕر۔ تہٕ ماشاء اللہ، از چھُ 3 تاریخ ربیع الاولُک۔ تہٕ گۄڈٕ ٲسِن تۄہہِ سارنٕے، یِمن تام میٲنۍ آواز چھِ واتان، تمامن ٲسِن سانہِ طرفہٕ عید میلاد النبی صلی اللہ علیہ وسلم مبارک۔ تہٕ معزز سامعین، امہِ پتہٕ کٔر مےٚ، چونکہ اَسہِ اوس موضوعٕے چلان حضور علیہ الصلوۃ والسلام سٕنٛدِس شانِ اقدسس پٮ۪ٹھ، کہ کیٛاہ چھُ طریٖقہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ مگر چونکہ از کرو أسۍ یِہوٚے موضوع بیان، مگر بیٚیہِ کینٛہہ اندازٕ، کہ ییٚمِس تاجدار صلی اللہ علیہ وسلمس متعلق اَسہِ پٔتمٮ۪ن خطابن منٛز بوٗز کہ أمۍ سٕنٛز اطاعت چھِ اُمتس پٮ۪ٹھ فرض، أمِس محبوب علیہ السلام سٕنٛز اطاعت چھِ اُمتس پٮ۪ٹھ فرض، فرض عین، امہِ علاوٕ، امہِ ورٲے چھُنہٕ اَسہِ چارٕ کٕہٕنۍ۔ بلکہ پننِس نبی سٕنٛدِس اطاعتس فرموو ربِ کائناتن، "ومن یطع الرسول فقد اطاع اللہ۔" ییٚمی نبی سٕنٛز اطاعت کٔر، تٔمی کٔر دراصل خدایہِ سٕنٛز اطاعت۔ یعنی ربن کوٚر ییٚمہِ انداز بیان، یُتھ نا تُہۍ میٲنۍ اطاعت تہٕ نبی سٕنٛز اطاعت الگ الگ زٲنِو نہ، أسۍ چھِو نہٕ الگ، أسۍ چھِو نہٕ جُدا کینٛہہ۔ ییٚمۍ میون نبی مون، تٔمی مون خدا۔ لہذا چھُنہٕ نبی سٕنٛز ذات خداے سٕنٛز ذات نِش الگ کینٛہہ۔ ییٚلہِ نہٕ ربن الگ کٔر، تہٕ أسۍ کم گٔے الگ کرن وٲلۍ؟ ہاں؟ یعنی دوٚپُن، ییٚمہِ آیہِ تۄہہِ میون نبی وٕچھوُن نا عمل کران، بس یِہوٚے چھُ تُہنٛدِ خٲطرٕ فرض عین۔ تۄہہِ چھُنہٕ اَمہِ پتہٕ دوٚیِم طریٖقہٕ ژھانٛڈنٕچ ضروٗرت کِہیٖنۍ۔ تہٕ نہ چھُ کُنہِ منٛز کامیٲبی اَمہِ طریٖقہٕ ورٲے۔ مگر ییٚمِس تاجدارس متعلق یہِ بیان ربن کوٚر جایہِ جایہِ مختلف اندازس اندر قرآن مجیدس اندر، یہِ تاجدار چھُ کیٛاہ دراصل؟ أمۍ سٕنٛز ذات چھےٚ کیٛاہ؟ أمِس محبوب علیہ السلامس متعلق کیٛاہ چھُ اصل راز یُس رب چھُ یژھان پننٮ۪ن بندن زٲنراوُن؟ یہِ رب چھُ یژھان کہِ میٲنۍ بندٕ گژھن ہیٚچھِنۍ کیٛاہ چھُ مقامِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر عام یِتھ پٲٹھۍ کینٛژھن لُکن ہُنٛد طریٖقہٕ، کینٛژھن لُکن ہٕنٛز تعلیٖم چھِ کہِ زیادٕ خصوٗصیت چھَنہٕ أکِس نبیَس کینٛہہ، یِژٕے چھِ أمِس پٮ۪ٹھ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ وحی گژھان نٲزِل۔ زیادٕ تہٕ زیادٕ فضیلت چھَنہٕ۔ یِتھ پٲٹھۍ أسۍ چھِ کھٮ۪وان چٮ۪وان، تِتھ پٲٹھۍ چھُ نبی تہِ کھٮ۪وان چٮ۪وان۔ یِتھ پٲٹھۍ أسۍ چھِ ازدوٲجی زندگی بسر کران، یِتھ پٲٹھۍ چھُ نبی تہِ کران۔ بس یِژٕے چھِ فرق، نبیَس پٮ۪ٹھ چھُ خۄداے سٕنٛدِ طرفہٕ وحی گژھان نٲزِل۔ نہ، یِژٕے چھَنہٕ فرق، یِژٕے چھَنہٕ فرق۔ اَتھ چھِ تیٖژاہ فرق، یہِ نہٕ أسۍ سوٗنٛچِتھ ہٮ۪کو، یہِ سانہِ سونٛچہِ، سانیو حواسو نِش بالکل دوٗر چھُ۔ أسۍ ہٮ۪کو نہٕ تَمہِ پتہٕ سوٗنٛچتھٕے کیٛاہ چھُ مقامِ محمد رسول اللہ۔ تِکیٛازِ ییٚتٮ۪ن ربن کوٚر بیان، قد جاءکم برہان من ربکم، بتحقیق آو تۄہہِ کُن رب سٕنٛدِ طرفہٕ دلیٖل۔ یعنی رب سٕنٛز دلیٖل چھُ محمد رسول اللہ۔ یعنی ییٚلہِ ہا تۄہہِ میٲنِس نبی سٕنٛز کمالات وٕچھِو، نبی سُنٛد جمال وٕچھِو، نبی سُنٛد مقام مرتبہٕ وٕچھِو، یہِ وٕچھِتھ گژھِ زانُن، ییٚلہِ رب سٕنٛدِس ٹٲٹھِس نبیَس یہِ کمال چھُ، وۄنۍ کوتاہ کمال آسہِ ربِ کائناتس؟ یہِ چھُ میانہِ ذاتٕچ دلیٖل چھُ محمد رسول اللہ، یہِ چھُ رب کران بیان۔ لہذا اگر تُہۍ اتہِ نۄقُص لٲگِو ژارٕنۍ، کتہِ؟ ذاتِ مصطفیٰ ہس منٛز اگر تُہۍ لٲگِو عٲب ژارُن، اتہِ کُس کُس عٲب چھُ، اتہِ کُس کُس نۄقُص چھُ، تتہِ منزہ تہٕ پاک چھُ محمد رسول اللہ۔ یِتھ پٲٹھۍ رب چھُ پننِس خلقتس منٛز منزہ تہٕ پاک، یِتھے پٲٹھۍ چھُ رب سٕنٛدٮ۪ن مخلوٗقن منٛز منزہ تہٕ پاک محمد رسول۔ رب چھُ خلقتس منٛز پاک، مگر ییٚلہِ أسۍ مخلوٗقن منٛز وٕچھو، یِم پانہٕ بنٲے ربِ کائناتن، یِمن مخلوٗقن منٛز چھُ وٲحد، سُہ گوٚو منزہ تہٕ پاک، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ چھُیی نہٕ کانٛہہ عٲب۔ اور ییٚلہِ وۄنۍ ربن فرموو، یہِ چھِ میٲنۍ دلیٖل، أمِس وٕچھِتھ، نبیَس وٕچھِتھ سمجھِو تُہۍ ذاتِ خدا، خداے سٕنٛز ذات، میٲنۍ ذات سمجھِو تُہۍ کٔمِس وٕچھِتھ؟ نبی رسول اللہ صلی اللہ علیہ وسلمس وٕچھِتھ سمجھِو تُہۍ خداے سٕنٛز ذات، یُس وۄنۍ اتہِ لاگہِ عٲب ژارُن۔ نعوذ باللہ من ذالک، تٔمِس یی خداے سٕنٛز ذاتس منٛز تہِ عٲب نظر، ییٚلہِ کہِ زن رب چھُ منزہ تہٕ پاک ہر کُنہِ عٲبہٕ نِش۔ لہذا ییٚتٮ۪ن دلیٖل فرمو ربن، یہِ چھِ میٲنۍ دلیٖل، میانہِ وحدانیتٕچ دلیٖل، میانہِ ربوبیتٕچ دلیٖل، میانہِ خدا آسنٕچ دلیٖل چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتٮ۪ن چھُ اسہِ عشق نِوان بدل اندس۔ دپان، راتھ تام اگر ژٕ یہِ سمجھان اوسان پانس ہیوٗ انسان محمد رسول اللہ، مگر ذرا کر خیال، یُتھ نہٕ بے ادبی اتھ دربارس اندر گژھی۔ ییٚتٮ۪ن ربن ژےٚ فرموو، یہِ چھِ قد جاءکم برہان من ربکم۔ رب چھُے فرماوان، یہِ چھِ میٲنۍ دلیٖل، میانہِ طرفہٕ ژےٚ نِش دلیٖل آمٕژ، رب سٕنٛدِ طرفہٕ دلیٖل محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا یُتھ نہٕ ایٖمانس کُنہِ قٕسمہٕ تعاصی، یُتھ ایٖمان ژےٚ بنوومُت چھُے وُنیُک تام، یُتھ نہٕ اکھ غلطی گژھِ یتھ بارگاہس اندر، ژٕ چھلکھ اتھٕ ایمان نِش، لہذا یہِ چھُے بارگاہِ محمد رسول اللہ۔ اتہِ پیوٚو ہراس کرُن ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔ اتہِ پیوٚو ہراس کرُن سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ حکم آو، تۄہہِ چھو نیکی تیٖژاہ کہ آسمان کٮ۪ن تارکن برابر چھِ عمل کٔرمٕژ کٔمۍ؟ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تہٕ ییٚتٮ۪ن أہنٛزن عملن تہِ وننہٕ آو، فاروق اعظمس چھِ آسمان کٮ۪ن تارکن برابر عمل۔ مگر ابو بکر صدیقس چھِ اکٕے عمل فاروق اعظم سٕنٛزن سارنٕے نیکین برابر۔ یِمن ٲس نہٕ نیکین ہٕنٛز کمی۔ اکھ صحابی، سیدنا فاروق اعظم، ذرا سمجھو بہٕ کیٛاہ چھُس یژھان تۄہہِ ونُن۔ سیدنا فاروق اعظم رضی اللہ تعالیٰ، أہنٛز نیکی چھِ آسمان کٮ۪ن تارکن برابر۔ گوٚو نیکین ہٕنٛز چھنہٕ کمی کِہیٖنۍ۔ وۄنۍ ییٚلہِ أسۍ ابو بکر صدیق سُنٛد عمل وٕچھو، أمِس چھُ اَکٕے عمل، تَتھ چھُ ویلیو کوٗتاہ؟ فاروق اعظم سٕنٛزن سارنٕے نیکین برابر چھَس اَکٕے عمل۔ وۄنۍ کۭتیاہ چھِ یِم عملہِ منٛز برونٛہہ؟ مگر یِمن تہِ آو وننہٕ، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی صلی اللہ علیہ وسلم۔ اے ایمان والیو، یا تمام پوٗرٕ ایمان والٮ۪ن چھُ یہِ خطاب، مگر بظٲہِر چھُ یِمن دۄن اَتٮ۪ن خطاب۔ یِمو تھوڑا کتھ کرے بُلند، آواز یِمن بُلند گٔیے کٕہٕنٛدِ کھۄتہٕ؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛزِ آوازِ مبارکہِ کھۄتہٕ۔ زٕ چھِ اَتٮ۪ن، یِمنٕے دۄن چھُ یہِ خطاب، مطلب یِمن دۄن چھُ، یِم چھِ، رۄب سٕنٛز ذات چھِ اَمہِ ساتہٕ متوجہ یِمنٕے کُن۔ رۄب سٕنٛز ذات چھِ، اللہ تعالیٰ سُنٛد فرمان چھُ یِمنٕے متعلق اَمہِ ساتہٕ۔ مگر ییٚلہِ وٕچھو، یہِ قانوٗن بنیو تمامن خٲطرٕ، یا ایھا الذین آمنوا، یِم تہِ ایمان وٲلۍ چھِ، تِمن خٲطرٕ بنیو یہِ قانوٗن وۄنۍ۔ مگر بظٲہِر چھِ اَمہِ ساتہٕ کم زٕ اَتٮ۪ن، سیدنا فاروق اعظم تہٕ سیدنا ابو بکر رضی اللہ عنہ۔ لا ترفعوا اصواتکم فوق صوت النبی، پننہِ آواز مہٕ کٔرِو بُلند نبی سٕنٛزِ۔ اگر تُہۍ یہِ آواز روٗدۍ بُلند کران، یپٲرۍ آسہِ تۄہہِ یہِ خیال، أسۍ چھِ نماز تہِ پران، حج تہِ کران، زکوٰۃ تہِ دِوان، جہاد تہِ کران، أسۍ چھِ تمام عملن منٛز برونٛہہ برونٛہہ، یہِ روزِ تۄہہِ خیال۔ مگر یپٲرۍ اگر تۄہہِ اللہ تعالیٰ رٔچھِن بے ادبی گٔے، اگر تُہۍ آواز پنٕنۍ روٗزِو بُلند کران، تیٚلہِ چھُنہٕ سُہ دۄہ دوٗر، ان تحبط اعمالکم وانتم لا تشعرون۔ تیٚلہِ چھُنہٕ سُہ دۄہ دوٗر ییٚلہِ تُہنٛز سارے عملہٕ گژھن ضایع۔ اللہ تعالیٰ رٔچھِن۔ مگر کمہِ سۭتۍ؟ ہے، ییٖژاہ عمل ہے چھِ، آسمان کٮ۪ن تارکن برابر چھِ عمل۔ ابو بکر صدیقس چھِ اکہِ رٲژ ہٕنٛز عمل یا اکہِ دۄہٕچ عمل فاروق اعظم سٕنٛز سارنٕے نیکین برابر۔ وۄنۍ کیٛاہ گٔیو؟ آوازن گٔیے بُلند۔ اسے ہیوٗے چھُ انسان محمد رسول اللہ۔ اگر نے پانس چھُو سمجھُن، اسے سٲنی پٲٹھۍ کھٮ۪وان چٮ۪وان چھُ، مگر رۄب فرماوان، نہ، قد جاءکم برہان من ربکم۔ یہِ چھُنہٕ ژےٚ ہیوٗ، یہِ چھُ ظٲہِر أمِس ژےٚ ہیوٗ، یہِ چھُ ظٲہِر أمِس ژےٚ ہیوٗ مےٚ بنوومُت۔ تِکیٛازِ اگر نہٕ یہِ چھےٚ، اَتہِ تہِ چھُ یہِ مہربان ژےٚ خۄدا گوٚمُت، اگر نہٕ نبی صٲبَس ظٲہِر ژےٚ تہٕ مےٚ ہیوٗ آسہِ ہا، أسۍ کیٛاہ کَرہاو؟ أسۍ کَتہِ لَبہو ہدایت؟ ہدایت لوٚب اَسہِ تیٚلہِ، ییٚلہِ نبی صٲب بظٲہِر آو اَسے ہیوٗ۔ ییٚلہِ سٲنی پٲٹھۍ تِم کھٮ۪وان چٮ۪وان چھِ، تناول فرماوان ٲسۍ، ییٚلہِ سٲنی پٲٹھۍ تِم ازدواجی زندگی بسر کران ٲسۍ، ییٚلہِ سٲنی پٲٹھۍ تِم معاشی تہٕ معاشرتی زندگی بسر کران، تیٚلی چھِ أسۍ لبان ہدایت۔ یہِ چھُ رۄب اَسہِ گوٚمُت مہربان، اَسی منٛز بنووُن، سانہِ نفسو اَسے ہیوٗ بنووُن محمد رسول اللہ، مگر چھُنہٕ اَسہِ ہیوٗ۔ نہ، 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 یہِ چھُ اَتھ خیالس منٛز روزان۔ ژٕ چھُکھ اَکہِ آیتہِ کِس ظٲہری معنیَس تھپھ کران، "قل انما انا بشر مثلکم"۔ ظٲہری معنی چھُ یہِ، مگر اصل ییٚلہِ وٕچھو اَمِکۍ معنی، یِم باطنی معنی چھِ، یِم چھُپِتھ معنی چھِ، یِم اہلِ دِلن نِش چھِ روشن، واضح، اہلِ حقن نِش چھِ واضح یِم اَمیُک معنی۔ اَمہِ کٮ۪ن سمندرن منٛز چھُ وسُن۔ اَتہِ چھُ مقام مصطفیٰ ظٲہِر۔ ہرگز چھُنہٕ اَمیُک یہِ معنی کہِ ظٲہِر تہٕ باطن چھُ اَسے ہیوٗ رسول کریم صلی اللہ علیہ وسلم۔ اگر یہِ چیٖز آسہِ ہے، تیٚلہِ یہِ ہا نہٕ وَننہٕ ابو بکر صدیقس، اے ابو بکر صدیق رضی اللہ تعالیٰ، پننہِ آواز مہٕ کر نبی سٕنٛزِ آوازِ کھۄتہٕ بُلند۔ تیٚلہِ آسہِ ہے نہٕ سورہ حجراتس اندر جایہِ جایہِ أکِس أکِس آیتس منٛز مقام مصطفیٰ بیان کینٛہہ۔ تیٚلہِ آسہِ ہا نہٕ ییٚمہِ اندازٕ بیان رۄب کران۔ کہ اگر ژےٚ تہٕ مےٚ نِش کانٛہہ مِلنہِ یِیہِ روزِ پہرس، اسہِ نِش روزِ راتس تہِ روزِ، دۄہس تہِ روزِ، پرواے نہٕ کِہیٖنۍ۔ مگر ییٚمہِ ساتن دعوتِ ولیمہ چھِ کران جناب محمد عربی صلی اللہ علیہ وسلم، امہِ پتہٕ چھِ صحابن یِوان دعوت کرنہٕ۔ امہِ کِس تناظرس منٛز چھُ قرآن چہِ آیتہٕ گٔمژٕ نازل۔ ییٚلہِ دعوت کٔر صحابن جناب محمد عربی صلی اللہ علیہ وسلم، صحابیو کٔر دعوت تناول، دعوت ولیمہ کوٚرُکھ تناول۔ مگر امہِ پتن بیٖٹھۍ صحابی، یِمو لوگ وۄنۍ پانہٕ ؤنۍ کتھ باتھ کرٕنۍ۔ یِمن اوس نہٕ وندٕ یِوان نبی سُنٛد دربار ترٛاونس، یِمو لاجے وۄنۍ کتھ زیٖٹھ پہم کرٕنۍ۔ یہِ چھا وۄنۍ گرِچ کتھ کِنہٕ یہِ چھِ نیٚبرِم کتھ؟ یہِ چھِنہ گرِچ کتھ، نبی صٲبنہِ أنٛدرِم کتھ، گرِچ کتھ۔ یِمو لٲج وۄنۍ کتھ کرٕنۍ، مگر نبی پاک صلی اللہ علیہ وسلم چھُنہٕ تھوٚد وۄتھان، یِم چھِنہٕ تشریف نِوان، کیازِ اکہِ اَندٕ چھِ صحابی۔ اگر نبی صٲب بیٚیِس کمرس منٛز تشریف نی، صحابین ہُنٛد دِل گژھِ آزُردٕ، یہِ چھُنہٕ نبی یژھان کینٛہہ۔ مگر دِلس منٛز گوٚو خیال، یِم صحابی اگر نیرہن، بہٕ نِمہٕ ہا پننٮ۪ن گرٕ واجنٮ۪ن ہُنٛد تشریف۔ کُس چھُ؟ نبی رحمت چھِ یژھان، صحابی اگر نیرہن واپس، نیرِ دعوت تہِ کھیٚیَکھ۔ اگر یِم وۄنۍ نیرہن، بہٕ نِمہٕ ہا کمن نِش تشریف؟ گرٕ واجنٮ۪ن پننٮ۪ن نِش تشریف، تِکیازِ گۄڈٕنِچ راتھ چھِ۔ امہِ ساتن أمِس زوجہ محترمہس یس انتظارس چھِ أنٛدرٕ، کر انہِ تشریف محمد رسول اللہ۔ سورہ حجرات چھُ اتھ متعلق نازل گوٚمُت۔ مگر نبی چھُ کران خیال، رۄبن کٔر امی ساتہٕ جبریل نازل، دوٚپنکھ، اے صحابو، تۄہہِ کھیٚیوٕ دعوت، نیٖرِو۔ میون نبی چھُ شرمیلا، یہِ چھُ شرمیلا، یہِ وَنہِ نہٕ تۄہہِ کینٛہہ، مگر رۄب چھُو نہٕ شرم کران کینٛہہ، نیٖرِو سا نٮ۪بر۔ یہِ چھُ پرسنل معاملہٕ میٲنِس محبوبس۔ میٲنِس محبوبس چھُ دِلس منٛز گژھان خیال، رۄبس چھُنہٕ یہِ برداشت گژھان۔ رۄبس چھُنہٕ برداشت گژھان۔ یہِ چھُ مقام محمد رسول اللہ۔ اگر تۄہہِ یہِ بے ادبی گٔے نا، اگر تۄہہِ یہِ بے ادبی گٔے، تُہۍ روٗزِو أتنَسٕے۔ میون نبی چھُ یژھان بہٕ نِمہٕ ہا پننٮ۪ن گرٕ واجنٮ۪ن یہِ تشریف، کیٛازِ تِم تہِ چھِ أنٛدرٕ انتظارس۔ تِمو چھُ پنُن نفسٕے بخشمُت رسول کریم صلی اللہ علیہ۔ تِم چھِ انتظارس۔ میٲنِس نبیَس چھِ تِہنٛدٮ۪ن حالن پٮ۪ٹھ تہِ نظر۔ تِم چھِ دپان، کر انہِ تشریف محمد رسول اللہ۔ مگر یپٲرۍ چھُ نبی تۄہہِ منٛز تشریف تھٲوِتھ، یوٗت کال نہٕ تُہۍ نٮ۪بر نیٖرِو، یوٗت کال نہٕ تُہۍ پننٮ۪ن پننٮ۪ن گرن گٔژھِو، تیوٗت کال ہیٚکہِ نہٕ نبی صٲب پننہِ امہِ مجلس منٛز نیٖرِتھ۔ لہذا تُہی نیٖرِو وۄنۍ۔ میون نبی چھُ شرمیلا، میون نبی چھُ با حیا، با حیا، با حیا چھُ محمد رسول اللہ۔ یہِ کتہِ وَنہِ تۄہہِ تُہۍ نیٖرِو؟ پانہٕ کٔرِو خیال، یہِ کُس دِوان جواب؟ یعنی یہِ گھریلو معاملات رسول اللہ صلی اللہ علیہ وسلم۔ گھریلو معاملاتن گٔے وحی، اتھ پٮ۪ٹھ گوٚو وحی نٲزِل، یِہوٚے بنیو قرآن، یِہوٚے بنیو چانہِ تہٕ میانہِ خٲطرٕ ہدایت۔ یعنی نبی صٲب ییٚمہِ آیہِ قدمِ ناز تُلہِ، اَمہِ آیہِ گٔے آیت نٲزِل۔ ییٚمہِ آیہِ نبی صٲبس دِلس اندر خیال گژھِ، اَمہِ آیہِ گٔے آیت نٲزِل۔ اَہن سا، قبلہٕ، تحویل قبلہ گوٚو، قبلہٕ آو چینج کرنہٕ، اوٚتام اوس مسجد اقصیٰ، وۄنۍ بنیو کعبہ شریف قبلہٕ۔ یہِ کٕہٕنٛز مرضی ٲس؟ یہِ ٲس نبی سٕنٛزٕے مرضی۔ اتھ مُتعلق گوٚو قرآن نٲزِل۔ دوٚپُس، میانہِ محبوب علیہ السلام، ژےٚ حظ چھے مرضی، ژٕ چھُکھ یژھان بہٕ پھِرٕ ہا کوکُن بُتھ؟ کعبس کُن۔ لہذا ییٚمہِ ساتہٕ خیال گوٚو پھِرہس، اگر نہٕ یہِ خیال، اگر نہٕ نبی صٲب، رۄبس نبی صٲبنہِ خیالُک پاس آسہِ ہے، دپہِ ہے، وَلہٕ ژور رکٲژ چھِ پران، گۄڈٕ ییٚلہِ ژور رکٲژ مۄکلاوَن پٔرِتھ، اَدٕ میلہِ پتہٕ حُکُم۔ نہ، زٕ رکٲژ چھِ اوٚتام پجمژٕ کوکُنتھ؟ مسجد اقصیٰ ہس کُن۔ دۄن رکٲژن منٛز گوٚو خیال، أتی گٔے وحی نٲزِل، میانہِ محبوب، زٕ پجَتھ مسجد اقصیٰ ہس کُن، یِم زٕ پٔرِو وۄنۍ کعبس کُن۔ سبحان اللہ۔ سبحان اللہ، یہِ چھُ مقام محمد رسول اللہ۔ اگر کائنات اکہِ طرفہٕ گژھِ، نبی سٕنٛز شان گٹھاونٕچ کرِ کوٗشش، مگر رۄب چھُ کٲفی۔ ورفعنا لك ذكرك، رۄب چھُ کٲفی ذکر کرنہٕ خٲطرٕ رسول اللہ صلی اللہ علیہ وسلمن۔ بیٚیہِ تَمہِ آیہِ، ورفعنا لك ذكرك، اَسہِ حظ کٔر چٲنۍ ذکر بُلند چانہِ باپتھ یا رسول اللہ صلی اللہ علیہ۔ گژھن دُنیا کہِ طرفہٕ۔ سُے چھُ اَمہِ کُے نتیٖجہٕ چھُ یہِ۔ لُکھ چھِ پننِس پانس خداے سٕنٛدِ بندٕ ونان، پننِس پانس ونان، أسۍ چھِ اُمتِ محمد رسول۔ مےٚ کُن تھٲیِو خیال۔ پننِس پانس ونان، أسۍ چھِ اُمتِ محمد رسول اللہ۔ تِمن گژھن ؤری ونان، نبی سُنٛد میٖلاد چھُنہٕ جٲیزٕے، نبی سُنٛد میٖلاد، ؤری گژھن برابر، مگر یُتھُے ماہِ ربیع الاول یِوان، تِہنٛدۍ تِم سٲری بیان گژھن أتی بنٛد۔ تِہنٛدۍ تِم سٲری بیان گژھن اَمے ژٔنٛدٕر نیرنہٕ سۭتی یوت بنٛد۔ یہِ چھُ ذِکِر کٕہٕنٛز بُلند؟ نبی سٕنٛز۔ کٔمۍ کٔرمٕژ؟ ذاتِ ذوالجلال حضرت اللہ۔ ہُمو یِم بیان آسان دِتمٕتۍ نبی صٲبنِس ذات میٖلادس خلاف، ہُمو یِم کِتابہٕ آسان لیچھمٕژ نبی صٲبنِس ذاتس خلاف، میٖلادس خلاف، ؤری تِمن گژھان یہِ انتظام کران، میٖلاد گژھِ نہٕ یُن مناونہٕ کِہیٖنۍ۔ تِمن ؤری، ؤری دۄہ تہٕ راتھ ؤری گژھان أتھۍ سۭتۍ، مگر یُتھُے ماہِ ربیع الاول یِوان، نہ تِہنٛزٕ کِتاب تہِ گژھان بنٛد، تِہُنٛد لیکھُن، تِہُنٛد پرُن سورُے گژھان بنٛد، تِکیازِ بُلند تہٕ بالا چھُ ذاتِ پاکِ جناب محمد۔ اتھ چھَنہٕ ٹٲر پتہٕ لگان۔ تہٕ لہذا میانیو عزیزو، وۄنۍ یُس یژھان آسہِ بُلند گژھُن، وۄنۍ یُس یژھان آسہِ پنُن پان، أسۍ ہٮ۪کو نہٕ ؤنِتھ کہِ بہٕ چھُس نبی سُنٛد میٖلاد کران بیان تہٕ اَمہِ سۭتۍ چھُ نبی سٕنٛز ذات گژھان بُلند۔ نہ، نہ، میانہِ سۭتۍ کَتہِ گژھِ؟ بہٕ کُس گوٚوُس؟ یہِ چھُ حسان ابن ثابت رضی اللہ تعالیٰ عنہ پانے فرماوان، دپان، میانہِ محبوب علیہ السلام، بہٕ ہسا چھُس چٲنۍ نعت پران، چٲنۍ ذِکِر کران، مگر اَمہِ سۭتۍ چھَنہٕ چٲنۍ ذِکِر بُلند گژھان کینٛہہ، بلکہِ اَمہِ سۭتۍ چھُ میونُے ناو بُلند گژھان۔ کیازِ ییٚلہِ قیامت کِس صُبحس تام اگر ناو یی حسان بن ثابت سُنٛد، اگر کانٛہہ عزتہٕ سان ہیٚیہِ، سُہ ہیٚیہِ اَمے موٗجوٗب عزتہٕ سان، تِکیازِ بہٕ چھُس نعت خوانِ محمد صلی اللہ علیہ وسلم۔ أسۍ کرو میٖلادس پٮ۪ٹھ بیان، أسۍ پرو مولوٗد، أسۍ پرو نبی سٕنٛدۍ نعت، پتہٕ روزِ اَسہِ پننہِ جایہِ خیال کہِ بہٕ چھُس نبی سٕنٛز ذات کران بُلند۔ نہ، نہ، یہِ چھُنہٕ، بلکہِ یہِ چھُ مےٚ رۄب دِوان توفیٖق، یِہوٚے چھُ بنان میانہِ بُلندی ہُنٛد ذٔریعہٕ۔ اَمہِ سۭتۍ چھُس بُلند بہٕ گژھان، نبی چھُ بُلندٕے بُلند، تِکیازِ ورفعنا لک ذکرک، نبی سٕنٛز ذِکِر ٲس تہِ بُلند، سۄ چھےٚ تہِ بُلند، سۄ روزِ تہِ بُلند، تِکیازِ اَتھ چھُ بُلند کرن وول ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ توے میانیو عزیزو پیوم تمہیدس منٛز یہِ کتھ ونٕنۍ کہِ اگر دُنیا اکہِ طرفہٕ گژھِ نا، تِہُنٛد سُہ لیکھُن، پرُن، بیان، تنظیٖم بناوُن نبی صٲبس خلاف، سُہ کمہِ سۭتۍ چھُ گژھان بنٛد؟ یُتھُے ماہِ ربیع الاولُک ژٔنٛدٕر نیران، اَمے سۭتۍ گژھان بنٛد۔ تِکیازِ نوٚوُے اکھ جوش، جذبہٕ چھُ یِوان عاشقن منٛز تمہِ ساتن، ییٚمہِ ساتن تِم بوزان چھِ کہِ از درٛاو ماہِ ربیع الاولُک ژٔنٛدٕر۔ بس، یہِ چھُ مُبارک سانہِ۔ تہٕ اَمہِ پتن ییٚمِس نہ محبوب علیہ السلام سٕنٛز اطاعتٕچ أسۍ کتھ کران ٲسۍ، یہِ اطاعت چھِ اطاعت۔ نبی سٕنٛز اطاعت، اتھ منٛز چھِ اطاعت ذات ذوالجلال حضرت اللہ جل شانہ۔ یہِ چھَنہٕ الگ کینٛہہ۔ یہِ چھِ نبی صٲبٕنۍ ذات چھِ۔ دراصل ییٚلہِ وٕچھو أسۍ، ظٲہِر پٲٹھۍ چھِ، سٲنی پٲٹھۍ چھِ رسول اللہ صلی اللہ علیہ وسلم ظٲہِرن۔ تِکیازِ عبدیتس ہٮ۪کو نہٕ اِنکار کٔرِتھ۔ اگر نبی صٲبنہِ بندگی عبدیتس کرو اِنکار، یہِ گوٚو کُفر۔ مگر اَکٕے شان چھَنہٕ رسول اللہ صلی اللہ علیہ وسلم، یعنی بندے یوت، اتھ عبدیت کِس شانس منٛز یوت چھُنہٕ رسول اللہ صلی اللہ علیہ وسلم، اکھ بیٛاکھ نوٗرٲنی شان چھُ رسول اللہ صلی اللہ علیہ وسلم، یتھ مُتعلق قرآن چھُ کران اِشارٕ، قد جاءکم من اللہ نور و کتاب مبین، بتحقیق آو تۄہہِ کُن نور و کتاب مبین، نوٗر بیٚیہِ آو کتاب مبین۔ نوٗر دٔپِتھ گوٚو محمد رسول اللہ، کتاب مبین دٔپِتھ گوٚو قرآن مجید۔ چونکہ اَمہِ کہِ تفسیٖرن پٮ۪ٹھ چھِ مےٚ اَکہِ دۄہ شاید ترٛٲومٕژ روشنی، وۄنۍ چھُنہٕ بار بار ترٛاونٕچ ضروٗرت کینٛہہ، یعنی کم کم علماء کیٛاہ چھِ اَتھ وَنان۔ تہٕ جمہوٗر علماءن ہُنٛد قول چھُ یہِ، یِم چھِ زٕ چیٖز، نوٗر دٔپِتھ گوٚو محمد رسول اللہ، کتاب مبین دٔپِتھ گوٚو قرآن مجید۔ رۄب سُنٛد چھُ بیان، مےٚ سوٗز تۄہہِ کُن جناب محمد رسول اللہ، مگر یہِ ہسا چھُ دراصل نوٗر، من اللہ نور، بے شک آو تۄہہِ کُن، بتحقیق آو تۄہہِ کُن، من اللہ، رۄب سٕنٛدِ طرفہٕ، نوٗر، نوٗر۔ یعنی یہِ رۄب چھُنہٕ دَپان مےٚ بنوو، دَپان بتحقیق آو تۄہہِ کُن۔ یعنی یُس تہِ تۄہہِ ترجمہٕ یژھِو تُلُن، تَتھ چھُ یِہوٚے ترجمہٕ کٔرِتھ، بتحقیق آو تۄہہِ کُن نوٗر۔ کٕہٕنٛدِ طرفہٕ؟ خۄداے سٕنٛدِ طرفہٕ۔ یِوان چھُ سُہ چیٖز یُس آلریڈی کُنہِ جایہِ چھُ آسان۔ یعنی یُس یہِ رۄب چھُ فرماوان، بالتحقیق آو تۄہہِ کُن۔ یعنی ییٚلہِ اَسہِ کُن آو نوٗر، یعنی محمد رسول، اَمہِ برونٛہہ چھُ یہِ کَتہِ تامَتھ اوسمُت؟ یِنہٕ چھُ، أتھۍ چھُ یِوان وَننہٕ یہِ کہِ تۄہہِ کُن آو۔ یعنی مسلہٕ چھُ یہِ کہِ بہٕ آس پننہِ گامہٕ پٮ۪ٹھ یور، بہٕ آس۔ گوٚو بہٕ چھُس پننہِ جایہِ موٗجوٗد اوسمُت۔ تیٚلہِ آو مےٚ وَننہٕ بہٕ آس۔ کانٛہہ وَنہِ نہٕ مولوی صٲب بَنیو ییٚتہِ۔ ہاں؟ یا أسۍ وَنو کٲنٛسہِ رِشتہٕ دارَس، بہٕ ہسا سوزَن پَنُن اولاد ژےٚ نِش، بہٕ ہسا سوزَن پَنُن بَچہٕ۔ گوٚو، اوٚتام چھُ یہِ بَچہٕ آسان، اولاد آسان مےٚ نِش موٗجوٗد۔ بہٕ چھُس پَتہٕ پنٛنِس دوستَس یا پنٛنِس رِشتہٕ دارَس وَنان، بہٕ ہسا سوزَن پَنُن بَچہٕ ژےٚ نِش۔ سوزنہٕ چھُ سُہ چیٖز یِوان یُس آلریڈی یِوان موٗجوٗد چھُ آسان۔ یِہوٚے معاملہٕ چھُ۔ رۄب چھُ، یُس تۄہہِ ترجمہٕ ییٚژھِو پَرُن، سُہ ترجمہٕ پٔرِو تُہۍ۔ قد جاءکم بتحقیق، یعنی اَتھ چھَنہٕ تحقیق کرنٕچ ضروٗرت۔ یعنی یِم چھِ ترٛےٚ لفظ، قد، الا، ان۔ ییٚتٮ۪ن یِم چیٖز، یِم ترٛےٚ لفظ استعمال کُنہِ آیتس گژھان، اَتھ چھَنہٕ شکٕچ کانٛہہ گُنجٲیش آسان۔ ان یعنی بے شک، الا خبردار، قد بتحقیق، اے تحقیق کرن والیو، تحقیق نہ چھو اَتھ کتھِ کرُن، اَتھ چھُو تحقیق تھوٚومُت کٔرِتھ اَسہِ، اَتھ چھُ تحقیق کٔرِتھ کہِ اَسہِ سوٗز تۄہہِ کُن محمد، یعنی رۄب دَپان مےٚ سوٗز، اوٚتام اوس یہِ اَسہِ نِش، وۄنۍ سوٗز تۄہہِ نِش۔ اوس کر پٮ۪ٹھ؟ اوس کر پٮ۪ٹھ؟ ہر کُنہِ چیٖزس ہے ابتدا چھُ، ہر کُنہِ چیٖزس ہے اکھ پنُن اکھ پاسٹ چھُ، ابتدا چھُ۔ اما کیٛاہ چھُ اتھ ابتدا؟ اتھ نوٗرِ، ہاں، بظٲہِر ییٚلہِ وٕچھو أسۍ، بظٲہِر زاو 12 ربیع الاولٕکۍ دۄہ أکِس ماجہِ نِش، ییٚمِس ناو اوس حضرت آمینہ رضی اللہ تعالیٰ عنہا۔ أمۍ سٕے نِش زاو بظٲہِر جناب محمد رسول اللہ۔ مگر ییٚتٮ۪ن چھُ رۄب کران بدل چیٖزُک بیان، یہِ چھُنہٕ امہِ 12 ربیع الاولٕچ یِوان اتٮ۪ن کتھ کران کینٛہہ، بلکہِ چھُ گۄڈٕ تمہِ نوٗرٕچ کتھ کران، یُس نوٗر آو دُنیاہس۔ یہِ چھُ آدمس وننہٕ یِوان، آدمس تہِ۔ تِکیٛازِ آدمس منٛز تہِ آو ترٛاونہٕ نوٗرِ پاکہِ محمد۔ اے آدم، ژےٚ نِش تہِ آو نوٗرِ پاکہِ محمد رسول اللہ۔ یعنی ژےٚ برونٛہہ تہِ چھُ یہِ نوٗر اوسمُت۔ ٲخٕر اوس کر؟ اوس کر پٮ۪ٹھ؟ اتھ کُس چھُ پنُن اکھ سُہ وقت، یتھ وقتس منٛز رۄبن یہِ بنوو؟ ہر کُنہِ چیٖزس چھُ پنُن اکھ، ییٚمہِ ساتہٕ سُہ بناونہٕ آو۔ مگر کیٛاہ چھُ، کُس دۄہ، کُس ساعت، کُس وقت، کُس تٲریٖخ چھُ سُہ، یتھ تٲریٖخس پٮ۪ٹھ رۄبن بنوو یہِ نوٗرِ پاکہِ جناب محمد صلی اللہ علیہ وسلم؟ یِتھ پٲٹھۍ نبی سٕنٛز ذات بنوو رۄبن لامحدوٗد، اتھ چھُنہٕ حدٕے، اتھ چھُنہٕ حدٕے۔ بلکہِ أسۍ ہٮ۪کو تِژٕے کتھ کٔرِتھ، ییٖژہن اَسہِ حٲصِل سپُد، ییٚمِچ اَسہِ جانکٲری سپٕز، تِژٕے ہٮ۪کو أسۍ کتھ کٔرِتھ۔ أسۍ وَنو، یُس ملکن ہُنٛد سردار چھُ سیدنا جبریٖل علیہ السلام، یہِ ہیوٚک نہٕ أمۍ تہِ ؤنتھٕے کہِ کر پٮ۪ٹھ چھُ ذاتِ پاکہِ محمد رسول اللہ، کر پٮ۪ٹھ چھُ نوٗرِ پاکہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ وۄنۍ صحابن یہِ سوال گوٚو اَکہِ دۄہ، ییٚمہِ ساتہٕ وۄنۍ صحابہٕ، یہِ ما چھُ پتہ شاید اَسی یوت ما گوٚو یہِ سوال؟ نہ، یہِ سوال گوٚو صحابن رضوان اللہ تعالیٰ علیہم اجمعین۔ مگر صحابہٕ ہیوٚک نہٕ یہِ جرأت کٔرِتھ کہِ یِم کرن سیٚدِ سیوٚد بیان نبی سٕنٛز خدمتس اندر۔ یِم کرن سیٚدِ سیوٚد بیان نبی سٕنٛز خدمتس اندر۔ فرماوان، یِمو سوٗز اَکہِ دۄہ سیدنا جابر رضی اللہ تعالیٰ عنہ۔ دوٚپُس، "ہے جابر، تَلہٕ ژٕے کر یہِ سوال دربارگاہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔" یہِ چھُ واریاہو محدثو یہِ پننٮ۪ن پننٮ۪ن کِتابن منٛز درٕج کوٚرمُت۔ امام حاکمن تہِ چھُ پننہِ کِتابہِ منٛز درٕج کوٚرمُت، حاکم المستدرکس اندر۔ تہٕ تَمہِ پٮ۪ٹھ چھُ کوٹ کوٚرمُت مولانا اشرف علی تھانوی، چوٗنٛکہِ یِہٕنٛز کِتاب چھِ مےٚ برونٛہہ کَنہِ، مےٚ تَوَے یہِ، چوٗنٛکہِ کینٛہہ لُکھ چھِ اَتھ اِنکار کران۔ تَوَے چھُ نشرُ الطیب فی ذکرِ النبی الحبیب، اَتھ منٛز چھُ گۄڈٕنیُکُے حدیث پاک یہِ اَنان۔ چھِنہ وَنان تِم نوٗر مٲنۍتَن آز یا مَتہٕ مٲنۍتَن، مگر أمۍ چھُ گۄڈٕنِکِس سبقَسٕے ناو تھوٚومُت اَتھ منٛز نوٗرِ نبی کا بیان۔ نوٗرِ نبی کا بیان۔ اور یِمن وۄنۍ آز بریلوی وننہٕ چھُ یِوان، یِم تِم حدیث اتھ پٮ۪ٹھ پران چھِ، تِم چھِ أمۍ تمہِ ساتہٕ درج کٔرمٕتۍ۔ تۄہہِ چھو کتھ فِکرِ تران؟ تِم آز مٲنۍتن یا متہٕ مٲنۍتن، اتھ چھُنہٕ تِہنٛدِس ماننس تہٕ نہ ماننس سۭتۍ کتھ غرض کینٛہہ، بلکہِ جابرس ییٚلہِ اکہِ دۄہ، ییٚلہِ أمِس وۄنۍ یہِ سوال، چوٗنٛکہِ واریاہن صحابن ہُنٛد چھُ یہِ من جملہٕ سوال، یِمو کوٚر امہِ خٲطرٕ منتخب سیدنا جابر رضی اللہ تعالیٰ عنہ۔ وۄنۍ چھُ جابر، أمِس چھُنہٕ وۄنۍ، أمِس گوٚو وۄنۍ واریاہ کال پننِس دِلس منٛز یہِ سوال، مگر یہِ تہِ چھُنہٕ ہٮ۪کان یہِ عرض کٔرِتھ نبی سٕنٛز خدمتس منٛز کینٛہہ۔ فرمان اکھ دۄہ بنیو نبی، یہِ چھُ جابر رضی اللہ تعالیٰ عنہ چھُ نبی سٕنٛز خدمتس منٛز تشریف تھٲوِتھ، یہِ چھُ امام مولانا اشرف علی تھانویَن درج کوٚرمُت۔ امام عبدالرزاق سٕنٛدِ سندٕ چھِ أمۍ یہِ روایت کٔرمٕژ۔ امام عبدالرزاق اوس بوٚڑ بارٕ محدث اکھ۔ أہنٛدِ سندٕ حساب چھِ أمۍ یہِ روایت اتھ نشر الطیبس منٛز أنمٕژ۔ فرماوان، اکہِ دۄہ فرمووُس نبی پاک صلی اللہ علیہ وسلمن یورے، دوٚپنس، اے جابر، ون کیٛاہ چھُے ونُن؟ ژےٚ چھُے کُس تام سوال یُس ژٕ یژھان چھُکھ سانہِ بارگاہ منٛز عرض کرُن؟ فرمان أمۍ کوٚر عرض، فداک امی و ابی یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِ از خبر، کُس چیٖز بنوو خداین تمام چیٖزو برونٛہہ؟ کُس چیٖز بنوو خداین تمام چیٖزو برونٛہہ؟ مےٚ گوٚژھ یی حٲصِل سپدُن، مےٚ گژھِ اَمِچ جانکٲری میلٕنۍ۔ یعنی تمام چیٖزو برونٛہہ کُس چیٖز بنوو خداین؟ مےٚ حظ گوٚژھ تی یِہوٚے حظ سوال۔ اے میانہِ محبوب، یِہوٚے چھُم سوال۔ یہِ چھُنہٕ میونُے یوت سوال، یہِ چھُ واریاہن صحابن ہُنٛد سوال، یِمو بہٕ نُمٲیندٕ بٔنِتھ سوٗزُس چٲنِس دربارس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمان نبی رحمتن فرمو، اے جابر رضی اللہ تعالیٰ عنہ، تمام چیٖزو برونٛہہ، تمام کائنات برونٛہہ، تمام چیٖزو برونٛہہ، یہِ کینٛژھا یِم تہِ چیٖز کائناتس اندر چھِ، یِمو چیٖزو منٛز بنوو ساروی چیٖزو برونٛہہ خداین نور نبی کا، چٲنِس نبی سُنٛد نوٗر۔ یعنی یُتھ ژٕ نبی چھہن مانان، یُتھ ژٕ نبی چھہن نہ مانان، اے جابر، تٔمِس نبی سُنٛد نوٗر بنوو خداین قبل الاشیاء، تمام چیٖزن برونٛہہ۔ ذالک الوقت، یہِ ہسا اوسُے سُہ وقت، یعنی کمن کمن چیٖزن ہٕنٛز ذِکِر، کمو کمو چیٖزو برونٛہہ۔ یہِ چھُ وۄنۍ بیان کران جناب محمد عربی صلی اللہ علیہ وسلم، ذالک الوقت لوح ولا قلم ولا جن ولا انس ولا جن ولا جنة ولا نار۔ اے جابر رضی اللہ تعالیٰ عنہ، یہِ اوسُے سُہ وقت ییٚمہِ ساتہٕ ذالک الوقت لوح ولا قلم، ییٚمہِ ساتہٕ نہٕ لوح محفوظ تہِ اوس بنیومُت، ییٚمہِ ساتہٕ نہٕ قلم تہِ اوس بنیومُت، ییٚمہِ قلمہٕ سۭتۍ سٲنۍ تقدیٖر لیکھنہٕ چھِ آمٕتۍ۔ نہ اوس لوح محفوظ بنیومُت، نہ اوس قلم بنومُت ربن، ولا جن ولا انس ولا ارض ولا سماء۔ نہ اوسُے زمیٖن بنومُت خداین، نہ اوسُے آسمان بنومُت خداین۔ ییٚمہِ ساتہٕ خداین برونٛٹھٕے اوس بنومُت نوٗرِ پاکِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ مقامِ محمد رسول اللہ۔ امہِ پتہٕ چھُ یہِ فرمان دپان، ییٚمہِ ساتہٕ سا وۄنۍ خداین بنوو نوٗرِ پاکِ محمد رسول اللہ، مگر چھُنہٕ امہِ ساتہٕ وۄنۍ، امہِ ساتہٕ چھُ خداے سٕنٛز ذات۔ کر چھُ، تہِ چھُنہٕ معلوم۔ چھُ سٹارٹٕچ کتھ سپدان، گۄڈٕنیتھ چھُ رۄب سٕنٛز ذات۔ فرمان اللہ تعالیٰ ہن بنوو پننہِ نوٗرٕ پٮ۪ٹھ ڈائریکٹ نوٗرِ پاکِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ پتہٕ کٔرِن نبی صٲبنِس نوٗرس کٔرِن ژور حصہٕ۔ پانٛژھ حصہٕ گٔژھ، اکھ حصہٕ روٗد نبی پانے، بیٚیہِ یِم ژور حصہٕ گٔژھ، أکِس بنیو لوح و قلم، بیٚیِس بنے جِن و اِنس، بیٚیِس بنے ارض و سماوات، تہٕ ژوٗرمِس حصس بنٲے ربِ کائناتن عالمٕکۍ روح۔ عالمٕکۍ روح بنٲے خداین اتھ ژوٗرمِس حصس۔ یۄس تہِ خلقت خداین، یِم تہِ دُنیاہس انٕنۍ ٲسِس، امہِ کِس ژوٗرمِس حصس بنٲے یِہنٛدی روح، یعنی سٲنۍ روح۔ اوٚتام چھُ یہِ حدیث کران درج مولانا اشرف علی تھانوی، حضرت جابر سٕنٛز روایت عبدالرزاق سٕنٛز سند مطابق۔ پتہٕ انان دوٚیِم حدیث، فرماوان، اکھ دۄہ آو جبریل علیہ السلام۔ یعنی اوٚتام ٲسۍ یِم حدیث بیان أسۍ کران، أسۍ ٲسۍ بنان بریلوی اَمہِ سۭتۍ، مگر چوٗنٛکہِ دیوبندی عٲلِم چھُ کران درج پننہِ اَتھ کِتابہِ منٛز۔ دَپان اَکہِ دۄہ آو جبریٖل علیہ السلام۔ أمِس فرموو نبی رحمت صلی اللہ علیہ وسلم، فرمووُس، "اے جبریٖل، تَلہ پنٕنۍ عمر وَن کۭژاہ چھِ؟ ژےٚ کۭژاہ عمرا چھے؟ ژےٚ کۭژاہ وٲنٛس چھے؟" فرموون أمۍ کوٚر عرض، "میانہِ محبوب، مےٚ نہ حظ پتہٕے پننہِ وٲنٛسہِ ہٕنٛز، مےٚ نہ حظ پننہِ عمرِ ہٕنٛز پتہ، بہٕ کٔژ وُہُر چھُس، بہٕ کر بنوونس خداین، تہِ نہ حظ چھَم نہٕ پتہ۔ مگر اکھ چیٖز چھُم، ینہٕ پٮ۪ٹھ بہٕ خداین بنوونس، مےٚ وُچھ ہمیشہِ ترٛیٚیمِس پردس یُس خدایہِ سٕنٛدِس عرشِ مجیٖد ہیوٚر یِم پردٕ چھِ، ترٛیٚیمِس پردس تل چھُ ہمیشہِ اکھ تارُک گژھان نمودار، اوس گژھان نمودار، تیُتھ کال یُتھ کال تُہۍ دُنیاہس تشریٖف ٲسِو اننَے یا رسول اللہ۔ تُہنٛدِ تشریٖف اننہٕ برونٛہہ بہٕ اوسُس ہمیشہِ وٕچھان، اکھ تارُک اوس 200,000 وُہٕرۍ گژھان طلوع۔ کٔژ ساسہِ وُہٕرۍ؟ 200,000 ٲسۍ ؤری ٲسۍ گژھان تہٕ تارُک اوس گژھان طلوع۔ پتہٕ اوس 200,000 ؤرین روزان۔ پتہٕ ٲسۍ 200,000 ؤرین غٲب گژھان۔ پتہٕ اوس نَیہِ سرٕ 200,000 وُہٕرۍ طلوع گژھان۔ دوٚپُس، یِہوٚے تارُک چھُ مےٚ وٕچھمُت ہمیشہِ طلوع گژھان۔ دوٚپُس، کۭتیٛاہ لٹہِ وٕچھُتھ؟ ژےٚ ما یاد؟ اگر نہٕ پنٕنۍ وٲنٛس چھےٚ یاد، کم از کم تارُک کۭتیٛاہ لٹہِ وٕچھُتھ چھُ؟ مثلاً اگر أسۍ کانٛہہ بُزرگ آسہِ، أمِس وَنو أسۍ وٲنٛس کۭژاہ چھےٚ، یہِ دَپہِ، مےٚ چھَنہٕ پننہِ وٲنٛسہِ ہُنٛد پتہ، البتہ پھلٲنۍ کٲم ہسا گٔے میانہِ وقتہٕ۔ پتہٕ چھِ أسۍ اَمے حساب وٕچھان، یہِ واقعہ کر چھُ۔ مثلاً کانٛہہ بُزرگ چھُ وَنان، ہے، پھلٲنۍ بُنیُل ہسا آو میٲنِس وقتس منٛز، بہٕ ہسا اوسُس تَمہِ ساتہٕ 10 وُہُر، بہٕ ہسا اوسُس 8 وُہُر، بہٕ ہسا اوسُس 5 وُہُر، مےٚ ہسا چھِ پتہ تَمہِ بُنلِچ۔ یا کانٛہہ دَپان، پھلٲنۍ جنگ ہسا گوٚو تَمہِ ساتہٕ، چھُنہ کانٛہہ بُزرگ وَنان، وٲنٛس چھَو نہٕ پتہ، مگر یہِ ہسا وُچھ مےٚ پھلٲنۍ جنگ گوٚو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ بہٕ لۄکُٹ اوسُس۔ پتہٕ چھِ أسۍ تَمے حساب وٕچھان تاریٖخ، یہِ جنگ کر چھُ گوٚمُت، یا یہِ بُنیُل کر چھُ گوٚمُت، یا یہِ واقعہ کر چھُ۔ تۄہہِ چھُو حظ کتھ فِکرِ تران؟ یِتھے پٲٹھۍ چھُ جبریٖل کران بیان، دَپان، مےٚ نہ حظ چھَنہٕ پنٕنۍ وٲنٛس معلوٗم کِہیٖنۍ یا رسول اللہ، بہٕ کر بنوونس خداین، تہِ چھُم نہٕ پتہ کِہیٖنۍ۔ مگر اکھ تجربہٕ حظ چھُم، اکھ واقعہ چھُ گژھان، اوس گژھان تیُتھ کال یُتھ کال تۄہہِ دُنیاہس منٛز تشریٖف اوٚنوٕ، تیُتھ کال حظ اوس واقعہ اکھ گژھان۔ دوٚپنس، کیٛاہ واقعہ؟ عرض کوٚرُن، میانہِ محبوب، اکھ واقعہ اوس گژھان، یہِ ترٛیٚیمِس پردس تل اوس ہمیشہِ اکھ تارُک نمودار گژھان۔ یہِ اوس 200,000 وُہٕرۍ نیران، پتہٕ اوس 200,000 ؤرین روزان برقرار، پتہٕ اوس 200,000 ؤرین گژھان غٲب، پتہٕ اوس 200,000 وُہٕرۍ بیٚیہِ گژھان طلوع۔ یہِ کوٗتاہ وقت چھُ؟ یعنی 200,000 وُہٕرۍ طلوع گژھُن، پتہٕ 200,000 ؤرین روزُن چمکان، پتہٕ 200,000 ؤرین غٲبٕے گژھُن، پتہٕ نَیہِ سرٕ 200,000 وُہٕرۍ طلوع گژھُن۔ دوٚپنس، یہِ کۭتیٛاہ لٹہِ وُچھُتھ ژےٚ؟ دوٚپنس، یہِ حظ وُچھُم 200,000 لٹہِ۔ یہِ چھُم وُچھمُت 200,000 لٹہِ۔ اللہ، کٔرۍتوس کیلکولیشن۔ یہِ چھُم وُچھمُت 200,000 لٹہِ۔ دوٚپنس، زانٛہہ ما گوٚے خیال اے جبریٖل؟ اشرف علی تھانویَن درٕج کوٚرمُت۔ زانٛہہ ما گوٚے خیال اے جبریٖل، یہِ زانہکھ ژٕ یہِ تارُک کیٛاہ چھُ؟ دوٚپنس، نہ حظ، میانہِ خیال گوٚو، مگر امیُک جواب میوٗلُم نہٕ وُنیُک تام کینٛہہ۔ از کٔرۍتو مرحمت میانہِ محبوب امیُک جواب، یہِ تارُکے اوس تہٕ اوس کیٛاہ؟ دوٚپنس، یِہوٚے تارُک چھُ محمد رسول اللہ صلی اللہ علیہ۔ از کیٛازِ چھُنہٕ وۄنۍ طلوع سپدان؟ اوٚتام اوس نوٗرانی صوٗرتس اندر محمد عربی صلی اللہ علیہ وسلم، مگر وۄنۍ آو یہِ نوٗر ترٛاونہٕ عبداللہ سٕنٛدِس پُشتَے مُبارکس اندر۔ اور امہِ پتہٕ ییٚلہِ ووت در رحمِ مبارکہِ، در صدفِ مبارکہِ حضرت آمنہ رضی اللہ تعالیٰ عنہا، اتٮ۪ن بنوونس جسمِ ناز رۄبن۔ تہٕ وۄنۍ چھُ برونٛہہ کنہِ تۄہہِ محمد رسول اللہ صلی اللہ علیہ۔ اللہ۔ دپان أمی کوٚرمُت درٕج بیٚیِس جایہِ۔ دپان ابوبکر صدیقس دپیوکھ اکہِ ساتہٕ، اے ابوبکر صدیق، ژٕ وَن تہٕ حقیقت مصطفیٰ کیٛاہ چھُ؟ اللہ۔ ژٕ وَن حقیقت مصطفیٰ کیٛاہ چھُ؟ ابوبکر صدیق رضی اللہ تعالیٰ، ہے، 14ہمہِ صدی ہٕنٛدۍ مُسلمان، کتھ چھُکھ لاگان نبی سُنٛد علم تولُن؟ کتھ چھُکھ دپان نبی چھُ ژےٚ تہٕ مےٚ ہیوٗ؟ بظٲہِر چھُ جسمٲنی صوٗرتس اندر اسے ہیوٗ محمد رسول اللہ، مگر حقیقت کیٛاہ چھِ نبی سٕنٛز، یہِ نہ ہیٚکہِ نہٕ ابوبکر صدیقن تہِ زٲنِتھ کینٛہہ۔ تِمو تھایے روزٕ، صومِ وصال، تِکیٛازِ صومِ وصال اوس تھاوان محمد عربی۔ یعنی تِم روزٕ یِمن روزن منٛز نہٕ افطار آسہِ، نہ آسہِ سحری، نہ آسہِ افطار۔ صحابہٕ ٲسۍ اَمِکۍ تشنہٕ آسان، کۄس عمل کرِ سون نبی، أسۍ تہِ کرہو تی۔ یِم ٲسۍ انتظارس آسان۔ یِمو تہِ لاجہِ صومِ وصال تھاوٕنۍ، یِمو تہِ لاجہِ تِم روزٕ تھاوٕنۍ، نہ ٲسۍ یِم سحرس کھٮ۪وان کینٛہہ، نہ ٲسۍ افطار۔ یہِ چھُ مسلمٕچ روایت، بخاری مسلمٕچ۔ یہِ چھَنہٕ سۄ سۄ دٔلیٖل کینٛہہ یۄس تُہۍ دٔلیٖل وٕنیُک تام بوزان ٲسِو، یَتھ تُہۍ دٔلیٖل وَنان چھِو۔ یہِ چھُ بیان امام بخاریَن درج کوٚر، امام مسلمن درج کوٚرمُت سندٕ سان، بیان رسول کریم صلی اللہ علیہ وسلمن ہُنٛد۔ عرض، صحابی کر، نبی رحمت فرمان پننٮ۪ن صحابن، "ہے صحابہ، تُہۍ کیٛازِ گٔیوٕ دۄہ کھۄتہٕ دۄہ کمزور؟ اَسہِ چھُ باسان تُہۍ چھِو دۄہ کھۄتہٕ دۄہ کمزور گژھان۔ اہن حظ، ییٚلہِ 4، 5 دۄہ، 10 دۄہ گٔے، یِم ہیٚکۍ نہٕ ؤتھِتھ تہٕ تھوٚد۔" ٲخٕر انسان چھُ، یوٚت کال نہٕ انسان کھیٚیہِ، تیوٚت کال چھَنہٕ ہٮ۪متھ روزان۔ مگر نبی رحمت صلی اللہ علیہ وسلم چھُ صومِ وصالسٕے منٛز آسان، جنگن منٛز چھُ تشریف نِوان۔ نبی رحمت صلی اللہ علیہ وسلم، جنگِ خندق کٔرِو یاد۔ صحابو تُج کُدال، کُدال، یتھ أسۍ پننِس اصطلاحس منٛز سُہ پڑ چھِ ونان، یا ونوس گیٖتۍ۔ تُہۍ کیٛاہ چھِو ونان؟ ییٚمہِ سۭتۍ أسۍ کھنان چھِ۔ اگر روڈ تہِ کھنُن آسہِ، تَمہِ سۭتۍ چھُ کھننہٕ یِوان۔ یِہوٚے کُدال تُل صحابو، ییٚمہِ ساتہٕ خندق کھنان چھِ، جنگِ خندقس اندر۔ بٔڑ کٔنۍ اکھ آیہِ۔ کیٛاہ چھُے ژےٚ سمجھمُت حقیقت مصطفیٰ؟ کتھ چھُکھ ژٕ لاگان تولُن؟ کتھ چھُکھ کمپیئر کرنٕچ کوٗشش چھِ کران نبی سٕنٛز ذات پننِس ذاتس سۭتۍ؟ ژٕ کتھ غلط فہمی اندر چھُکھ؟ مطالعہ کر، حدیث و قرآن کر مطالعہ۔ کتھ چھُکھ ژٕ پننِس پانس ونان، بہٕ چھُس اہل الحدیث تہٕ بہٕ چھُس اہل القرآن؟ کیٛاہ چھُکھ ونان پننِس پانس؟ سیاق تہٕ سباقن ہٕنٛز چھے نہٕ پتہٕے ژےٚ۔ صحابو تُل کُدال، یِم چھِنہٕ کٔنی ہٮ۪کان پھُٹرٲیِتھ، کٔنۍ اکھ آیہِ، یِم چھِنہٕ کٔنۍ ہٮ۪کان پھُٹرٲیِتھ کِہیٖنۍ۔ عرض کوٚرُکھ، سانہِ محبوب، أسۍ حظ چھِ دۄن دۄہن ہٕنٛدۍ فاقے۔ ییٚلہِ وٕچھُکھ، یِمو چھِ کٔنۍ ترٛٲومٕژ، یِمو چھِ کٔنۍ ترٛٲومٕژ پننِس جسمس، کٔنۍ گٔنٛڈمٕژ۔ اَمیُک معنی گوٚو، اگر اکھ کٔنۍ آسہِ ہا گٔنٛڈِتھ اَکہِ دۄہٕکۍ آسان فاقے۔ دوٚپُکھ، اچھا، تۄہہِ چھُو نہٕ صُبح پٮ۪ٹھ شام تام آز بنیومُت کِہیٖنۍ، تَوَے چھُو نہٕ یہِ کُدال ہٮ۪کان تُلِتھ؟ ؤلِو دِیِو یہِ کُدال رسوٗلِ کریٖمَس اَتھِ صلی اللہ۔ بُخاری مُسلِمٕچ رِوایت چھِ۔ تَتہِ چھا بُخاریَس منٛز رفع یدین کرنُے یوت؟ تَتہِ چھا آمیٖن بالجہر کرنُے یوت؟ تَتہِ چھا اِمامَس پَتہٕ سورہ فاتحہ پَرنُے یوت؟ تَتہِ چھُنہ باقٕے کِہیٖنۍ؟ تَتہِ چھُنہ نبی سٕنٛز عظمت چھُنہ کِہیٖنۍ؟ تَتہِ چھُنہ نبی سٕنٛز میٖلاد ژےٚ نزدیٖک گژھان کِہیٖنۍ؟ ژےٚ ہا پَزی پنٛنِس ایٖمانَس نظر دِنۍ۔ ژےٚ کُس ایٖمان چھُے؟ ژےٚ کۄس بُخاری چھے پٔرمٕژ؟ ژےٚ ما چھُے سورُے اَمہِ منٛز تہِ کوٚڑمُت نٮ۪بر مقامِ مصطفیٰ؟ تِکیٛازِ اللہ اکبر کبیرہ۔ کُدال تُج رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ دوٚپُس، تُہۍ چھِوا فاقے، أکِس دۄن دۄہن ہِنٛدۍ فاقے چھِوا؟ دیٖوُ نظر نبی صٲبنِس جسم مبارکس۔ اَتہِ آسہٕ ژور کنہِ گٔنٛڈِتھ۔ ژور کنہِ آسہٕ أکِس رِوایتس اندر، بیٚیِس رِوایتس منٛز زٕ کنہِ آسہٕ گٔنٛڈِتھ۔ بہٕ حظ چھُس تُہنٛدِ کھۄتہٕ فاقے، مگر دِیِو یہِ کُدال یور۔ گۄڈٕنیُکُے دب ترٛوو رسول اللہ صلی اللہ علیہ وسلم، اکھ چھل گٔیَس، دَپان، روٗم گوٚو فتح۔ یہِ ٲس نہٕ کٔنۍ، یہِ کیٛاہ اوس؟ گۄڈٕنیُک دب چھُ رسول اللہ صلی اللہ علیہ وسلم ترٛاوان، فرماوان، روٗم ہا گوٚو فتح۔ بیٛاکھ دب نبی صٲب ترٛاوان، شام تہِ ہا گوٚو فتح۔ اکھ اکھ چھل چھُ نبی صٲب اتھ کنہِ والان، اکھ اکھ شہر چھُ فتح گژھان۔ یہِ چھُ مقامِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال میانیو عزیزو، صومِ وصال، تُہۍ کیٛازِ چھِو دۄہ کھۄتہٕ دۄہ کمزور گژھان؟ سانہِ محبوب، اَسہِ حظ کریو تی یہِ ژےٚ کریوتھ۔ نبی رحمت فرماوان تٲریٖخی جملہٕ، "ایُّکم مثلی"، کھڑا گٔژھِو، "ایُّکم مثلی یا ابو بکر"، تۄہہِ منٛز کُس مےٚ ہیوٗ؟ کُس چھُ تۄہہِ منٛز مےٚ ہیوٗ؟ اے 14مہِ صدی ہُنٛد مُسلمان، ژٕ چھُکھ وَنان نبی چھُ مےٚ ہیوٗ؟ ابو بکر صدیق وَنہِ ہے نا نبی چھُ مےٚ ہیوٗ؟ نبی چھُس فرماوان چیلنج، "ایُّکم مثلی"، تۄہہِ منٛز کُس مےٚ ہیوٗ؟ ابو بکر صدیقس چھِ نظر جُکان، تمام صحابہ بۄن کُن نظر ترٛاوان، یعنی کٲنٛسہِ منٛز چھُنہٕ یہِ ہمت، کانٛہہ وَنہِ ہا بہٕ تہِ ہا چھُس ژےٚ ہیوٗ۔ صحابن نہٕ ہمت وننس کینٛہہ، مگر أزکِس نام نہاد مُسلمانس یہِ ہمت بڑاوُن کہِ نبی چھُ مےٚ ہیوٗ، مےٚ ہیوٗ۔ استغفر۔ محمد سرِ وحدت ہے، کوئی رمز اس کا کیا جانے، شریعت میں تو بندہ ہے۔ أسۍ چھِنہٕ بندگی کران انکار، بندے چھُ محمد عربی، شریعت میں تو بندہ ہے، مگر حقیقت میں خدا جانے۔ حقیقت کیٛاہ چھِ نبی سٕنٛز، یہِ ہیٚکہِ نہٕ ابو بکر صدیقن تہِ بیان کٔرِتھ۔ حقیقت کیٛاہ چھِ نبی سٕنٛز، یہِ ہیوٚک نہٕ جبریٖلن تہِ ؤنِتھ کینٛہہ۔ یِہوٚے اشرف علی تھانوی چھُ أتھۍ بابس منٛز لیکھان، دپان جبریٖل فرماوان، دپان، بہٕ پھیوٗرُس مشرقن، بہٕ پھیوٗرُس مغربن، بہٕ ووتُس کم و بیش 123,999 پیغمبر نِش وٲجِم وحی، مگر یُس مقام نبیَس وُچھُم، تیُتھ مقام وُچھُم نہٕ کٲنٛسے۔ یہِ چھُ جبریٖل سُنٛد بیان۔ تہٕ بہرحال میانیو عزیٖزو،